پیارے بچوں السلام علیکم. کلاس 2 پرائمری سبجیکٹ اردو. ٹاپک پرو آز بچو بولو بچو. کیا پرو آز بولو بچو. یہ پیج نمبر 52 پہ. پیج نمبر 52. تھی کڑو پن بک ات کڑو پیج نمبر 52 تو اس پرو آز یہ بولو بچو. ابو آیا انار لایا. کیا چیز؟ ابو آیا انار لایا. سب بچوں نے مل کر کھایا. سب بچوں نے مل کر کھایا. بولو بچوں کیا کھایا؟ بولو بچوں کیا کھایا؟ انار. کیا کھایا؟ انار. بولو بچوں کس نے لایا؟ ابو نے. بولو بچوں کس نے لایا؟ ابو نے. امی آئی مٹھائی لائی. امی آئی مٹھائی لائی. سب بچوں نے مل کر کھائی. سب بچوں نے مل کر کھائی. بولو بچوں کیا کھائی؟ مٹھائی. بولو بچوں کیا کھائی؟ مٹھائی. بولو بچوں کس نے لائی؟ امی نے. کس نے لائی؟ امی نے. ماما آیا انگور لایا. ماما آیا انگور لایا. سب بچوں نے مل کر کھایا. سب بچوں نے مل کر کھایا. بولو بچوں کیا کھایا؟ انگور. کیا کھایا؟ انگور. بولو بچوں کس نے لایا؟ ماما نے. کس نے لایا؟ ماما نے. مامی آئی برفی لائی. مامی آئی برفی لائی. سب بچوں نے مل کر کھائی. سب بچوں نے مل کر کھائی. بولو بچوں کیا کھائی؟ برفی. کیا کھائی؟ برفی. بولو بچوں کس نے لائی؟ مامی نے. کس نے لائی؟ مامی نے. چاچا آیا سیب لایا. چاچا آیا سیب لایا. سب بچوں نے مل کر کھایا. سب بچوں نے مل کر کھایا. بولو بچوں کیا کھایا؟ سیب. کیا کھایا؟ سیب. بولو بچوں کس نے لایا؟ چاچا نے. کس نے لایا؟ چاچا نے. چاچی آئی جلیبی لائی. چاچی آئی جلیبی لائی. سب بچوں نے مل کر کھائی. سب بچوں نے مل کر کھائی. بولو بچوں کیا کھائی؟ جلیبی. کیا کھائی؟ جلیبی. بولو بچوں کس نے لائی؟ چاچی نے. کس نے لائی؟ چاچی نے. شاباش بے پرب تھی تھو نظر. یہ ونان بولو بچوں. بولو بچوں ونیو سا بچوں. ابو آیا انار لایا. ابو ہسا آو تم ہسا اون انار. سب بچوں نے مل کر کھایا. سارویو ہسا اکٹھے تو اس ہسا کھو یہ سارویو. کیا کھو؟ انار. انار چھو تہ پتہ انار کتھ ونان؟ دٲنس. تتھ چھ آسان منٛز تم پھلۍ پھلۍ یُس دٲن آسان چھ تتھ چھ آسان منٛز تم پھلۍ. یہ چھو تہ پتہ دٲن کتھ چھ ونان. دپان ابن ہسا اون دٲن. یہ ہسا کھو اس سارویو شُریو اکٹھے. بولو بچوں کیا کھایا؟ کیا سا کھو تہ شُریو؟ شاباش بچوں کیا کھو تہ؟ انار. تہ توٚر فکر انار کتھ چھ ونان؟ انار گو دٲن. بولو بچوں کس نے لایا؟ یہ انار کم اوس اونمت؟ شاباش ابو نے. کس نے لایا؟ ابو نے لایا. امی آئی مٹھائی لائی. امی ہسا آئی تم کیا سا اوئی مٹھائی. سب بچوں نے مل کر کھائی. سارویو شُریو ہسا کھے اس اکٹھے. یہ شُرۍ اکٹھے یہ ہسا کھے اس پانوئی سارویو اکٹھے. بولو بچوں کیا کھائی؟ شاباش مٹھائی کھائی. یہ کم بولو بچوں کس نے لائی؟ یہ کم سا مٹھائی کم ٲس أنمٕژ؟ امی نے. یہ ٲس مٹھائی أنمٕژ امی. انار اوس اونمت ابن. شاباش. یتھے پٲٹھۍ ماما آیا انگور لایا. ماما آیا انگور لایا. انگور کیا گو؟ انگور چھ ونان دچھن. انگور کیا گئے؟ دچھ. مام اوس آمت تم کیا ٲسۍ أنمٕتۍ؟ دچھ. شاباش. سب بچوں نے مل کر کھایا. سٲری بچو ہسا کھو اسہِ اکٹھے. دچھ ہسا کھے اسہِ اکٹھے. بولو بچوں کیا کھایا؟ انگور. کیا کھو تۄہہِ؟ شاباش دچھ. بولو بچوں کس نے لایا؟ ؤنِو سا بچوں یہ کم اوس انگور کم ٲسۍ أنمٕتۍ؟ یِم ٲسۍ أنمٕتۍ مامن. کم ٲسۍ أنمٕتۍ مامن. بولو بچوں کس نے لایا؟ ماما نے. کس نے لایا؟ ماما نے. شاباش. ممی آئی برفی لائی. مامی آئی برفی لائی. مامی آئی برفی لائی. مامٕے ٲس آمٕژ تم کیا ٲس أنمٕژ؟
برفی برفی آسیو تۄہہِ ساروٕیو کھیٚمٕژ سُہ چھِ اکھ مِٹھٲے اکھ سفید یِتھ کٔنۍ چوکور آسان تَتھ چھِ وَنان برفی سب بچوں نے مل کر کھائی یہ سۄ کھیٚیَکھ ساروٕیو بچو اِکٹھے بولو بچو کیا کھائی شاباش برفی کیا کھائی برفی بولو بچو کس نے لائی مامی نے یہ کم برفی کم ٲس أنمٕژ مام نے شاباش یِتھَے پٲٹھۍ چھِ چاچا آیا سیب لایا چاچا آیا سیب لایا چاچا کَس چھِ وَنان انکلس پِترَس مٲلۍ سٕنٛدِس بٲیِس تَتھ چھِ وَنان چاچا چاچا آیا سیب لایا تٔمۍ کیٛاہ اوس اوٚنمُت سیب سیب کَتھ چھِ وَنان اَمبُر چھِ ژوٗنٛٹھ یُس چھِ تَتھ چھِ وَنان سیب سب بچوں نے مل کر کھایا ساروٕیو سُہ کھیوٚو اِکٹھے بولو بچو کیا کھایا شاباش سیب کیٛاہ کھیوٚو تۄہہِ سیب بولو بچو کس نے لایا چاچا نے سیب کٔمۍ اوس اوٚنمُت چاچن شاباش چاچی آیی جلیبی لائی چاچی ٲس آمٕژ تٔمۍ کیٛاہ ٲس أنمٕژ آنٹی چاچی وَنان چھِ آنٹی یہِ انکلہٕ سٕنٛز یُس انکلہٕ سٕنٛز زَنان تَتھ چھِ وَنان چاچی شاباش تٔمۍ کیٛاہ ٲس أنمٕژ جلیبی سب بچوں نے مل کر کھائی ساروٕیو شُریو کھیٚیہِ اِکٹھے بولو بچو کیا کھائی شاباش جلیبی کیا کھیٚیو تۄہہِ جلیبی بولو بچو کس نے لائی جلیبی چاچی نے کٔمۍ ٲس جلیبی کٔمۍ ٲس أنمٕژ چاچی مےٚ چھِ اُمید بچو تۄہہِ آسیو یہِ اَصٕل پٲٹھۍ سورُے یاد روٗدمُت کٔمۍ کیٛاہ اوس اوٚنمُت اوٚبُن کیٛاہ اوس اوٚنمُت شاباش اوٚبُن اوس انار اوٚنمُت أمی کیٛاہ اوس أنمٕژ مِٹھایی ماما کیٛاہ اوس اوٚنمُت تٔمۍ کیٛاہ ٲسۍ أنمٕتۍ انگوٗر شاباش مامی کیٛاہ اوس اوٚنمُت تٔمۍ ٲس أنمٕتۍ برفی چاچا نے کیٛاہ لایا تٔمۍ اوس اوٚنمُت سیب تہٕ چاچی کیٛاہ ٲس أنمٕژ جلیبی مےٚ چھِ اُمید تۄہہِ آسہِ اَصٕل پٲٹھۍ یاد روٗدمُت کٔمۍ کیٛاہ اوس اوٚنمُت جلیبی کَتھ چھِ وَنان انگوٗر کَتھ چھِ وَنان سیب کَتھ چھِ وَنان تہٕ یہِ آسہِ تۄہہِ اَصٕل پٲٹھۍ روٗدمُت یاد مےٚ چھِ اُمید تہٕ مےٚ باسان ییٖژٕے ہَن پَرو بیٚیہِ ہَن پَرو روز یہِ پَرو بیٚکہِ ساتہٕ بِہِو خۄدایَس حوال شُکریہ